اگر یہِ دُنیا کٲنٛسہِ بقا تھاون وول آسہِ ہے، ساتن وول آسہِ ہے، کٲنٛسہِ بقار یِن وول آسہِ ہے، تیٚلہِ آسہِ ہے أمۍ دُنیاہن وفا کوٚرمُت جناب محمد رسول۔ البتہ اَسہِ چھُ وننہٕ آمُت، یہِ دُنیا چھُ تُہنٛدِ خٲطرٕ تھکہٕ پِنٛڈ۔ یورٕ درٛاکھ، کۄلر ووتُکھ، اَمہِ پتہٕ کنٮ۪ن ون ووتُکھ، اَمہِ پتہٕ سِرگۄفور ووتُکھ۔ ژٕ سوٗنٛچ زِ مےٚ چھُ صرف برونٛٹھ کُن سفر کرُن، وۄنۍ رُکہٕ ہا بہٕ کُنہِ جایہِ، مگر رُکنس چھنہٕ مےٚ موقعہٕ۔ اگر وۄنۍ تھکھ کوٚڑ مےٚ راتس یتھ کۄلرس اندر، کنٮ۪ل ونس اندر، بیٚیہِ کُنہِ علاقس اندر، یہِ چھِ یِتھے کٲٹھۍ یہِ دُنیا سانہِ خٲطرٕ تھکہٕ پِنٛڈ۔ اَمہِ پتہٕ چھِ اکھ زندگی، سۄ زندگی یتھ متعلق وننَے چھُ آمُت ابداً ابدا۔ یُس ہمیشہِ خٲطرٕ آسہِ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رۄبا سانہِ خٲطرٕ بنٲے سۄ زندگی رٕژر تہٕ خیر۔ رۄبا سانہِ خٲطرٕ بنٲے بلٲیی۔ پروردگارا، اسہِ کٔرۍ زِ سارنٕے سہل تہٕ ییٚلہِ أسۍ پرو، ییٚلہِ أسۍ وٕچھو زِ یتھ دُنیاہس اندر تہِ کِتھ پٲٹھۍ درٛاو ییٚمہِ دُنیا اندر جناب محمد رسول اللہ، پتہٕ کرو فکر ہنا، یِم چھِ تِم صاحب یِمن ملک الموت علیہ الصلوۃ والسلام چھُ اجازت ہٮ۪نہٕ خٲطرٕ جبریل امین چھُ دروازس پٮ۪ٹھ تہِ کھڑا گژھان۔ تُہۍ چھِو حظ یژھان یتھ دُنیاہس اندرٕے روزُن کِنہٕ نیرٕنۍ تہِ یا رسول اللہ؟ تِم صاحب یِمن اللہ تعالیٰ ہن پنُن ٲخری نبی ٲسِتھ سورہ مبارک کرن نٲزِل، ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا۔ ییٚلہِ حظ رۄب سُنٛد فتح یی یا رسول اللہ صلی اللہ علیہ وسلم، لُکھ حظ گژھن جوک در جوک دیٖنس اندر دٲخل یا رسول اللہ۔ مگر چٲنۍ ذمہ دٲری، چٲنۍ ڈیوٹی، فسبح بحمد ربك واستغفر۔ تُہۍ کٔرِو حظ رۄب سٕنٛز تسبیح بیان، تُہۍ کٔرِو حظ استغفار یا رسول اللہ صلی اللہ علیہ وسلم، انہ کان توابا۔ یہِ میسیج آے در خدمت محمد رسول اللہ۔ شیخ گوٚو ہنا، باسیو ہنا، موتٕچ اطلاع چھُ دِوان ذات ذوالجلال حضرت اللہ۔ تِمن صاحبن آے، اسہِ تہِ آو وننہٕ، ییٚلہِ تُہۍ پننِس پانس ٲسِو نظر تراوان، 30 ؤری، 50 ؤری، 40 ؤری گژھنہٕ پتہٕ، ییٚلہِ تُہۍ تہِ ٲسِو پنُن موے لبان سفید، تُہۍ تہِ ٲسۍزیو ہنا پھٕٹنٕچ کوٗشِش کران۔ ییٚلہِ تُہۍ تہِ ٲسِو پننہِ جسمٕچ کنڈیشن وٕچھان، تُہۍ تہِ ٲسۍزیو ہنا استغفار کران، تُہۍ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِس توبس اندر یِوان۔ اوے ییٚلہِ أسۍ وٕچھو حجۃ الوداع کِس موقعس پٮ۪ٹھ کیٛاہ کوٚر بیان جناب محمد رسول اللہ، ییٚلہِ حجۃ الوداع کرنہٕ خٲطرٕ گٔے جناب محمد عربی صلی اللہ علیہ وسلم، جمرہ عقبہس پٮ۪ٹھ گٔے کھڑا مخاطب پننٮ۪ن صحابن، اے میانیو صحابو، ہے میانیو یارو، ؤلِو بوٗزِو در خدمت محمد۔ اگر تۄہہِ پننٮ۪ن اعمالن متعلق بوزُن چھُ کینٛہہ، ہیٚچھُن چھُ کینٛہہ، وَلہٕ ہیٚچھِو۔ شاید نہ ہیٚکہِ نہٕ آز پتہٕ وۄنۍ دوبارٕ حج کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو صحابو، اے میانیو یارو، ؤلِو ہیٚچھِو حجٕکۍ احکام۔ شاید ہیٚکہِ نہٕ حج دوبارٕ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس صحابہٕ صٲبن یہِ اعلان، ییٚمہِ دُنیا اندر پیٚیہِ وۄنۍ رۄخصت گژھُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کینٛہہ ٹایم گژھنہٕ پتہٕ ییٚلہِ یہِ اوسُکھ صحابہٕ صٲبن ووٚنمُت، نٲزِل اوس گوٚمُت، اذا جاء نصر اللہ والفتح، یہِ سورہ مبارک تہِ اوس نٲزِل گوٚمُت، اطلاع ٲس موتٕچ آمٕژ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن چھُ دۄہ بنان، بقیع اندر چھُ جنازٕ تیار گژھان۔ جنازٕ پرنہٕ خٲطرٕ چھِ گژھان ییٚمہِ کائناتٕکۍ امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٲٹھۍ ییٚتہِ چھُ آسان کانٛہہ خاص جنازٕ پرنہٕ خٲطرٕ گژھان بقیع محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بقیع واپس یِوان، وتے کران سرِ مبارکس دود، وتے چھُ بخار گژھان جسمِ مبارکس، وتے چھُ تکلیف گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن چھُ علماء، اگر مےٚ غلطی گژھِ، کُنہِ جایہِ کمزوری روزِ، کوتٲہی روزِ، یِم کرن درگُزر۔ البتہ یہِ چھُ وسیع اکھ مضموٗن۔ البتہ یہِ فکر کرہو أسۍ تہِ، اما امہِ ساتہٕ کیٛاہ کنڈیشن گٔے محمد رسول۔ تاہم چھِنہٕ أسۍ، أسۍ چھِ 14ہمہِ صدی ہٕنٛدۍ، أسۍ چھِ تِم، أسۍ ہیٚچھاو، أسۍ وٕچھاو۔ اما سانہِ ییٚمہِ دُنیا اندر نیرنٕچ گٔژھ اَسہِ ہنا فکر آسٕنۍ، اَسہِ گوٚژھ ہنا غم آسُن، ییٚمہِ دُنیاہن کیٛاہ چھُ بخشمُت، ییٚمہِ دُنیاہن کٔمِس چھُ وفا کوٚرمُت۔ تشریف واپس انان، وتے چھُ سرِ مبارکس تکلیف گژھان محمد رسول اللہ۔ حرارت چھِ گژھان جناب محمد رسول اللہ۔ پٔٹ چھِ گنٛڈان، پٔٹ چھِ گنٛڈنہٕ یِوان۔ کٲشِر پٲٹھۍ یتھ أسۍ دٔج چھِ ونان، یتھ أسۍ کلس چھِ کُنہِ ساتہٕ کلس دود کرنہٕ وِزِ رُمال گنٛڈان، یا کُنہِ ساتہٕ چھِ أسۍ دٔج گنٛڈان ییٚمہِ ساتہٕ اَسہِ تپھ چھُ کھسان، اللہ تعالیٰ کٔرِن رحم، یا بُخار کھسان، امہِ پتہٕ چھِ أسۍ تہِ کلس سۄ پٔٹ چھِ گنٛڈان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دراصل چھُ یہِ سۄ بیمار، دراصل چھُ یہِ سُہ مرض، ییٚمہِ مرضٕکۍ آغاز سۭتۍ واریاہ علالتس اندر گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دراصل اوس یہِ سُہ دود یتھ پتہٕ ناو پیوٚو مرض الموت، یتھ پٮ۪ٹھ پتہٕ امام بخاریَن تہِ باب لیوٚکھ، باقٕے یہِ حظ یہِ امامو تہِ باب لیکھ، کتاب لیچھکھ۔ البتہ یہِ چھُ سُہ تکلیف، یتھ تکلیفس پتہٕ ناو پیوٚو، یہِ ہسا اوس مرض الموت جناب محمد رسول اللہ۔ تکلیف کوٚرُن رسول اکرمس صلی اللہ علیہ وسلم۔ یہِ تکلیف روٗد غالباً 14 دۄہن یا روٗد 13 دۄہن۔ یہِ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪ن تہِ ہٮ۪کو أسۍ أکِس مسلس جواب لٔبِتھ۔ سُہ گوٚو یہِ مسلہٕ، اکثر ییٚلہِ کٲشرِس ونو، دپوس، "ژٕ کِتھ پٲٹھۍ چھُکھ یژھان مرُن؟" یہِ دپان، "پننہِ نرِ زنٛگہِ گوٚژھُم نیُن ذاتِ ذوالجلالِ حضرتِ۔" نرِ زنٛگی چھِ سٲری گژھان۔ البتہ موت گوٚو بہتریٖن سُہ موت، یتھ موتس اندر انسان گۄڈٕ ہنا بیمار پیٚیہِ۔ اتہِ میلٮ۪س موقعہٕ، زارٕ پار کرِ ذاتِ ذوالجلالِ حضرتِ۔ اتہِ میلٮ۪س موقعہٕ، اگر کٲنٛسہِ سۭتۍ کمزوری کوتاہی آسہِ روٗزمٕژ، کٲنٛسہِ ہیٚکہِ معٲفی منٛگِتھ، کٲنٛسہِ سۭتۍ ہیٚکہِ ملاقات کٔرِتھ، عٲجزی گژھٮ۪س، انکسٲری گژھٮ۪س، یہِ حظ یہِ معٲفی دِیہِ ذاتِ ذوالجلالِ حضرتِ۔ اوے چھُ، گژھِ انسان آسُن، یہِ گژھِ ونُن، "رۄبا، مےٚ دِ ہنٛگہٕ منٛگہٕ مرنہٕ نِش، پروردگارا، اچانک موتہٕ نِش نجات۔ آمین یا رب العالمین۔"